رِستَن بَنٲو مےٚ یَپٲرۍ کِنۍ یَکھٕنۍ۔ گَرِکیو دوٚپُکھ، "پانَس تہِ کھٮ۪مو تہٕ پوٚژھ تہِ کھیٚیہِ۔" سِنِس دٔلِچ تہِ کَرِ مےٚ تیار، کَباب زٕ چھِ اَسہِ مارکیٹ منٛزٕے أنۍمٕتۍ۔ میتھِ ماز تہِ بَنوو مےٚ گَرے۔ باقی 10 چیٖز چھِ، تِم تہِ بَناوو گَرے۔ یِتھ پٲٹھۍ أسۍ وازوانَس منٛز کۄکُر چھِ نِکراوان، یِتھَے پٲٹھۍ نِکرو مےٚ وازوانُک کۄکُر آز گَرے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھِ اَسہِ پَژھٮ۪ن أکِس دۄن یُن، تَمہِ خٲطرٕ چھِ کینٛہہ تیٲری تہِ کَرٕنۍ۔ یَپٲرۍ کِنۍ چھُ ماز تہِ اوٚنمُت، کۄکُر چھُ وۄنۍ اوٚنمُت۔ یَپٲرۍ کِنۍ چھُ مےٚ تھوٚومُت یہِ ڈُمِج صاف کٔرِتھ۔ اَتھ بَناوو میتھِ ماز۔ میتھِ ماز کِتھ پٲٹھۍ بَناوٕ بہٕ؟ بیٚیہِ وازٕ کۄکُر کِتھ پٲٹھۍ رَنہٕ بہٕ گَرِ؟ وۄنۍ وَنہٕ میٛٲنۍ ویٖوٲرٕس کیٛاہ وازٕ کۄکُر؟ یِتھ پٲٹھۍ وازوانَس منٛز کۄکُر چھِ آسان، تِتھَے پٲٹھۍ نِکراو بہٕ سُہ کۄکُر گَرِ تہٕ رَنہٕ تہِ۔ میٛٲنۍ ویٖوٲرٕس وٕچھَن ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ یہِ کۄکُر کوٚر مےٚ صاف تہٕ پاک، چھوٚل مےٚ اَصٕل پٲٹھۍ، وۄنۍ چھِ یہِ نِکراوُن۔ گۄڈٕ چھِ اَتھ منٛزٕ دیُن سرٛاکھ ترٛٲیِتھ، چاکھ ترٛٲیِتھ، گوٚو یہِ کۄکُر یَلہٕ۔ وۄنۍ چھِ اَتھ کَڑٕنۍ ژور تان۔ أکِس ترٛامہِ پٮ۪ٹھ چھِ ژور تان آسان، سُہ ہاوٕ بہٕ پنٕنۍ ویٖوٲرسَن یہِ کۄکُر کِتھ پٲٹھۍ نِکراوٕ بہٕ۔ زٕ تان کٔڑۍ مےٚ اَتھ، وۄنۍ نِکراوَس بیٚیہِ زٕ تان۔ تَمہِ پَتہٕ چھِ یہِ کۄکُر رَنُن تہِ۔ یِتھ پٲٹھۍ وازوانَس منٛز چھِ یہِ کۄکُر آسان، یِتھَے پٲٹھۍ رَنہٕ بہٕ، بیٚیہِ بَناوٕ بہٕ میتھِ ماز۔ وازوانَس منٛز چھِ زیادٕ پَہنَس فیورِٹ آسان میتھِ ماز ہر کٲنٛسہِ۔ وۄنۍ کٔڑۍ مےٚ یَپٲرۍ کِنۍ یَتھ کۄکرَس ژور تان۔ وۄنۍ چھِ سِنۍ اَڑٕ بوٚڑ آسان، اَتھ گژھِ ترٛاوُن چاکھ سرٛاکہِ سۭتۍ۔ أتۍ چھِ اَندَر تامَتھ اَتھ مصالہٕ واتان، نوٗن واتان، ہر کانٛہہ چیٖز اَندَر تامَتھ واتان۔ چاہے أسۍ نارمٔلی کۄکُر رَنو، چاہے أسۍ وازوانُک کۄکُر رَنو، سِنۍ اَڑَس گژھن ضروٗری چاکھ یِنۍ ترٛاونہٕ، ہر کُنہِ تانَس گژھن چاکھ یِنۍ ترٛاونہٕ، یُس بوٚڑ باسہِ، تَتھ منٛز چھِ مصالہٕ ییٚتہِ اَندَر تامَتھ اَژان۔ وۄنۍ مۄکلو مےٚ یہِ کۄکُر تہِ اَصٕل پٲٹھۍ نِکرٲیِتھ، یہِ تھوٚو مےٚ سایڈَس کُن۔ گۄڈٕنیتھٕے تھاوٕ بہٕ أکِس پرٛٮ۪شَر کُکرَس منٛز ماز لٲگِتھ، اَتھ بَناوو یَکھٕنۍ۔ اَتھ دِمو گۄڈٕ سِٹیٖم اَکھ زٕ، تَمہِ پَتہٕ چھُ ٹیوٚٹھ ماز تہِ رَنُن، دۄدٕ رِستہٕ تہِ رَنٕنۍ، ٹیٚٹھۍ رِستہٕ تہِ رَنٕنۍ۔ کَباب چھِ آلریڈی مارکیٹ منٛزٕے أنۍمٕتۍ تہٕ کۄکُر چھُ رَنُن، ژامَن چھُ رَنٕنۍ، میتھِ ماز چھُ، واریاہ کینٛہہ چھُ رَنُن۔ میٛانہِ ویٖوٲرسَن لَگہِ تیٚلہِ پَتہ مےٚ کیٛاہ کیٛاہ روٚن، ییٚلہِ یِم ویٖڈیو اٮ۪نٛڈَس تامَتھ وٕچھَن۔ وۄنۍ ترٛوو مےٚ یہِ ماز پرٛٮ۪شَر کُکرَس منٛز، اَتھ ترٛاوو نُن چَمچہٕ اَکھ زٕ، بیٚیہِ ترٛاووس کَم یہِ لیٚدٕر، ترٛاووس کَم یہِ، کیٛازِ أسۍ چھِ یَکھنہِ تھوڑا لیٚدٕر ترٛاوان۔ أسۍ چھِنہٕ یِتھَے پٲٹھۍ بَناوان۔ اَتھ ترٛوو مےٚ اَڑِ منٛز اوٚڑ چَمچہٕ لیٚدٕر، بیٚیہِ ترٛاوو اَتھ منٛز گارلِک پاوڈَر اوٚڑ چَمچہٕ، دِموس سِٹیٖم اَکھ زٕ، یوٚتامَتھ یہِ تیار گژھِ۔ ڈُمِج تہِ چھِ مےٚ صاف تھٲومٕژ کٔرِتھ، سُہ تہِ تھوٚو مےٚ پرٛٮ۪شَر کُکرَس منٛز لٲگِتھ۔ وۄنۍ وٕچھو یہِ چھا سیوٚنمُت، کَمی اوس اوٚنمُت یہِ، کیٛازِ دۄن نفرَن چھُ دعوت، مطلب دۄن نفرَن چھُ یُن، تہٕ تِمَن خٲطرٕ چھُ میتھِ ماز تہِ سٮ۪ٹھاہ۔ وۄنۍ چھُ ڈُمجہِ تہِ اَصٕل پاکھ لوٚگمُت، وۄنۍ چھُ یہِ کَٹ کَرُن۔ وۄنۍ نِکرو مےٚ یہِ ڈُمِج، اَصٕل کٔرمٕژ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ وۄنۍ شیرو گۄڈٕ میتھِ ماز بَنٲیِتھ، تَمہِ پَتہٕ بَناوو کۄکُر تہِ، تَمہِ پَتہٕ بَناوو باقٕے چیٖز تہِ۔ کَرایہِ منٛز تھوٚو مےٚ یَپٲرۍ کِنۍ تیٖل۔ تیٖل ہیٚکِو تُہۍ پننہِ حِسابہٕ نِتھ۔ اَتھ منٛز ترٛاوو گَنٛڈٕ اوٚڑ، یوٚتام گَنٛڈٕ اَصٕل پٲٹھۍ فرٛاے گژھِ، تَمہِ پَتہٕ چھُ یہِ میتھِ ماز ترٛاوُن أتھۍ منٛز، مطلب یُس مےٚ یہِ کَٹ کٔرِتھ چھُ تھوٚومُت۔ بسم اللہ کٔرِتھ ترٛوو مےٚ یہِ تہِ أتھۍ منٛز۔ یہِ چھُ اَصٕل پٲٹھۍ فرٛاے کَرُن۔ تَمہِ پَتہٕ چھِ اَتھ منٛز میتھ آسان یوٗز کَرٕنۍ۔ میتھِ ماز چھُ واریاہ سَہَل بَناوُن۔ وۄنۍ یُس اِنٹرٛسٹ سان بَناوِ، یُس اَصٕل پٲٹھۍ ویٖڈیو وٕچھِ، تَس لَگہِ پانَے پَتہ میتھِ ماز کوٗتاہ آسان چھُ بَناوُن۔ خاص کر چھِ اَسہِ میلان یہِ وازوانَس منٛز کھٮ۪نَس، مگر بہٕ چھَس بَناوان پننہِ فیملی خٲطرٕ کنٹِنیوٗ گَرِ، چاہے عیٖذ آسہِ، چاہے کانٛہہ پوٚژھ یی، کانٛہہ تہِ آسہِ، کینٛہہ تہِ چیٖز گَرِ آسہِ، بہٕ چھَس بَناوان میتھِ ماز۔ وۄنۍ گوٚو یہِ اَصٕل پٲٹھۍ فرٛاے، اَتھ منٛز ترٛوو مےٚ مَرژٕوانٛگَن اَکھ چَمچہٕ، زیادٕ تہِ چھَنہٕ مَرژٕوانٛگَن ترٛاوٕنۍ کینٛہہ، کَمٕے چھِ ترٛاوٕنۍ، کیٛازِ یہِ چھِنہٕ آسان مَرژٕوانٛگَن دار کینٛہہ، اَتھ گژھِ ٹیسٹ اَصٕل آسُن، مطلب ٹیوٚٹھ گژھِ نہٕ یہِ آسُن کینٛہہ، تیٚلہِ چھِنہٕ اَتھ مَزَے لَگان۔ اَکھ مَرژٕوانٛگَن چَمچہٕ ترٛوو مےٚ اَتھ منٛز۔ بیٚیہِ چھِ یہِ فرٛاے کَرُن۔ مصالہٕ ترٛاووس لاسٹَس پٮ۪ٹھ۔ بیٚیہِ کُس کُس مصالہٕ ترٛاوٕ بہٕ اَتھ منٛز، سُہ تہِ لَگیو تۄہہِ پَتہ۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ بیٚیہِ ٲسۍزیو ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ویٖڈیو لایِک کَران، شِیر ٲسۍزیو پنٛنہِ فیملی سۭتۍ کَران، پنٛنہِ فرٛٮ۪نٛڈَن سۭتۍ کَران۔ کیُتھ چھُو تۄہہِ میون ویٖڈیو باسان، کمنٹ باکسَس منٛز ٲسۍزیو پنٛنہِ جایہِ ہُنٛد ناو ضروٗر وَنان۔ وۄنۍ گوٚو یَپٲرۍ کِنۍ اَصٕل پٲٹھۍ یہِ فرٛاے، اَتھ ترٛوو مےٚ کَمہِ رَس چونٛچہِ ڈۄڈ چونٛچہِ ترٛوو مےٚ اَتھ منٛز، یَتھ منٛز اَتھ پاکھ لَگہِ، پَتہٕ چھُ یہِ خۄشِک کَرُن۔ وۄنۍ چھِ اَتھ منٛز کینٛہہ مصالہٕ یوٗز کَرٕنۍ، سُہ ہاوٕ بہٕ پنٛنہِ ویٖوٲرسَن کُس کُس مصالہٕ ترٛاوٕ بہٕ اَتھ منٛز۔ گۄڈٕنیتھٕے ترٛوو مےٚ اَتھ منٛز میتھ، یَتھ میتھِ ماز وَنان چھِ۔ میتھ چھِ تھوڑا زیادَے پَہنَس اَتھ منٛز یوٗز کَرٕنۍ، کیٛازِ اَتھ چھُ میتھِ مازٕے وَنان۔ یہِ چھِ پنٛنی گَرِچ میتھ تہٕ پنٛنی وارِ ہٕنٛز میتھ تھٲومٕژ ہۄکھنٲیِتھ۔ یہِ چھُ لَگان، میتھِ ماز چھُ لَگان پَتہٕ اَصٕل مَزٕ، ییٚلہِ یہِ پنٛنی گَرِچ میتھ چھِ آسان۔ بازرٕچ میتھ چھِنہٕ تیوٗتاہ مُشُک آسان یِوان کِہیٖنۍ۔ یہِ ترٛوو مےٚ اَتھ منٛز میٖٹ مصالہ اوٚڑ چَمچہٕ، بیٚیہِ ترٛوو مےٚ بٲدیان پوڈَر اوٚڑ چَمچہٕ اَتھ منٛز۔ بیٚیہِ ترٛوو مےٚ گرم مصالہ اوٚڑ چَمچہٕ، کمی کمی ترٛوو مےٚ، زیادٕ نہٕ کینٛہہ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز دانہِ وَل پوڈَر اوٚڑ چمچہٕ۔ یِم چھِ اَصٕل پٲٹھۍ مِکٕس کَرٕنۍ۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز دالچیٖن پھٔلۍ اَکھ زٕ تہٕ بیٚیہِ سَبٕز ٲلہٕ پھٔلۍ اَکھ زٕ۔ وۄنۍ چھِ یہِ اَصٕل پٲٹھۍ بیٚیہِ مِکٕس کَرُن۔ تھاووس ڈَکَن پٮ۪ٹھ کم سے کم یوٚتام یہِ خۄشٕک گژھِ۔ پَتہٕ تھاوو پنٕنۍ ویٖوٲرسَن لاسٹَس پٮ۪ٹھ۔ 15 مِنٹَن خٲطرٕ تھاوو ڈَکَن۔ 15 مِنٹ گٔژھِتھ لوٚگ یہِ خۄشٕک گژھنہِ۔ وۄنۍ لَگنَس بیٚیہِ مِنَٹ اَکھ زٕ، یہِ شیرو اَمہِ منٛز کٔڑِتھ۔ اَتھ منٛز تَلو پَتہٕ کۄکُر، تھاوو یہِ کُنہِ بانَس منٛز پھِرِتھ۔ سانہِ فیملی چھِ میتھِ ماز واریاہ پَسنٛد، اس لیے مےٚ دوٚپ بازرٕ کیٛاہ یی تہٕ گَرے بَناوو۔ ماشاء اللہ، تُہۍ وٕچھِو میتھِ ماز کوٗتاہ اَصٕل گوٚو تہٕ کَلَر کوٗتاہ اَصٕل آو اَتھ۔ یِہِنٛدۍ قٕسمت آسہِ تِم تہِ کھٮ۪ن تہٕ أسۍ تہِ کھٮ۪مو، پٔژھۍ تہِ کھٮ۪ن تہٕ پَنٕنۍ گَرِکۍ تہِ کھٮ۪ن۔ کیٛازِ میتھِ مازُک چھُ واریاہ زیادٕ شوق آسان ہر کٲنٛسہِ۔ کوٗشِش گژھِ کَرٕنۍ ہر کانٛہہ چیٖز گَرے بَناوُن۔ وۄنۍ تھاوو میتھِ ماز سایڈَس کُن۔ یہِ کَرٲے چھٔج مےٚ، اَتھ منٛز ترٛوو مےٚ بیٚیہِ گرم آب، اَتھ منٛز ترٛاوو لیٚدٕر چمچہٕ اَکھ، بیٚیہِ ترٛاوو اَتھ منٛز نُنہٕ چمچہٕ اَکھ زٕ، اَتھ منٛز ترٛاوو کۄکَر لیٚجہِ زٕ۔ تِمَے شیرٕ بہٕ رٔنِتھ۔ یہِ تُل مےٚ یہِ کۄکَر لیٚج اَصٕل پٲٹھۍ چھٔلِتھ۔ اَتھ چھِ تھوڑا مطلب گرٛٮ۪کھ اَکھ زٕ چھِس دِنۍ، بویِل چھِ کَرُن، تَمہِ پَتہٕ چھِ یہِ فرٛاے کَرُن۔ تَمہِ پَتہٕ وٕچھَن میٛٲنۍ ویٖوٲرٕس وازوانُک کۄکُر کِتھ پٲٹھۍ بَناوٕ بہٕ گَرِ، بیٚیہِ کوٗتاہ ترٛوٚش آسہِ گوٚمُت، یہِ کرٛسپی کوٗتاہ آسہِ گوٚمُت، تہٕ ٹیسٹ تہِ آسہِ اِنشاء اللہ اَصٕل، کَلَر تہِ آسہِ اَتھ اَصٕل۔ وۄنۍ کَرُن گۄڈٕ بویِل، گرٛٮ۪کھ اَکھ زٕ دِموس، ڈَکَن تھاووس پٮ۪ٹھ۔ تَمہِ پَتہٕ چھِ یہِ آب شیران ترٛٲیِتھ۔ وۄنۍ چھِ یہِ گرٛٮ۪کان۔ وۄنۍ کَڑو اَمہِ منٛز یِم کۄکَر لیٚجہِ زٕ نٮ۪بَر، آب شیرو ترٛٲیِتھ تہٕ شیرُن فرٛاے کٔرِتھ۔ وازوانَس منٛز ییٚلہِ کۄکُر چھِ رٔنِتھ آسان، سٲری چھِ وَنان، یہِ کِتھ پٲٹھۍ آسہِ رٔنِتھ، اَکھ چھِ یِم بٔڑۍ بٔڑۍ تان آسان، بیٚیہِ چھِ اَصٕل کرٛسپی آسان، ٹیسٹ تہِ چھُس اَصٕل آسان۔ تِتھَے پٲٹھۍ ہاوٕ بہٕ پنٕنۍ ویٖوٲرسَن کۄکُر کِتھ پٲٹھۍ رَنہٕ بہٕ گَرِ۔ مگر تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ وۄنۍ دِژ مےٚ یِمَن کۄکرَن دۄن لیٚجَن دِژ مےٚ لیٚدرِ بۄتھ تہِ۔ وۄنۍ چھِ یِم شیرٕنۍ فرٛاے کٔرِتھ۔ أتھی کَرایہِ منٛز ترٛوو مےٚ بیٚیہِ تیٖل۔ کَرٲے کٔر مےٚ خۄشٕک، اَتھ منٛز ترٛاوو سٮ۪ٹھاہ تیٖل، یَتھ منٛز یِم اَصٕل پٲٹھۍ فرٛاے گژھن۔ کَمَس تیٖلَس منٛز نہٕ کینٛہہ، یِمَن گژھِ سٮ۪ٹھاہ تیٖل آسُن۔ تیٖل یوٚتام گرم گژھِ، کۄکُر تہِ ترٛوو مےٚ اَتھ منٛز۔ وۄنۍ گوٚو اَکہِ سایڈٕ فرٛاے یہِ، وۄنۍ دِمَس دوٚیمہِ سایڈٕ پھیُر۔ یہِ گژھِ واریاہ کرٛسپی گژھُن، پَتہٕ چھِ تھوڑا بہت رَس ترٛاوُن اَتھ، اَتھ منٛز چھُ اَتھ پاکھ دیُن۔ وۄنۍ دِموس پھیُر، بیٚیہِ تھاووس ڈَکَن پٮ۪ٹھ، یوٚتام اَصٕل پٲٹھۍ یہِ کرٛسپی گژھِ۔ تَلنہٕ گژھِ کۄکُر یُن اَصٕل، پَتہٕ چھُ ٹیسٹ تہِ اَصٕل گژھان کۄکرَس۔ ماشاء اللہ، تُہۍ وٕچھِو کۄکُر کوٗتاہ اَصٕل آو تَلنہٕ، کَلَر کیٛاہ آو اَتھ اَصٕل۔ وۄنۍ چھُ یہِ رَنُن۔ کَرایہِ منٛز ترٛوو مےٚ یَپٲرۍ کِنۍ تیٖل تہِ، اَتھ منٛز ترٛوو مےٚ گَنٛڈٕ اوٚڑ تہِ۔ گَنٛڈٕ یوٗتاہ فرٛاے گژھِ، اَتھ منٛز چھُ پَتہٕ رَس تہِ ترٛاوُن۔ کینٛہہ مصالہٕ تہِ چھِ اَتھ منٛز ایڈ کَرٕنۍ۔ وۄنۍ لوٚگ یَپٲرۍ کِنۍ گَنٛڈٕ تہِ فرٛاے گژھنہِ۔ وۄنۍ ترٛاوو اَتھ منٛز مرژٕوانٛگَن چمچہٕ اَکھ زٕ، زیادٕ چھِنہٕ مرژٕوانٛگَن ترٛاوٕنۍ اَتھ تہِ کینٛہہ، کٔمی چھِ ترٛاوٕنۍ۔ مرژٕوانٛگَن زٕ چمچہٕ ترٛٲے مےٚ، مطلب زیادٕ مٲنِو تُہۍ 1.5 چمچہٕ، اوٚڑُے اوٚڑُے ترٛٲے مےٚ، 1.5 چمچہٕ ترٛوو مےٚ اَتھ منٛز مرژٕوانٛگُن۔ تُہۍ ہیٚکِو زٕ چمچہٕ تیٚلہِ ترٛٲوِتھ، ییٚلہِ ژور کۄکَر لیٚجہِ چھِ آسان۔ وۄنۍ ترٛوو مےٚ اَتھ منٛز لیٚدرِ چمچہٕ اوٚڑ تہِ۔ بیٚیہِ چھِ سۭتۍ سۭتۍ فرٛاے کَرُن، پھیُر دیُن سۭتۍ سۭتۍ۔ کم سے کم 10 ٹُو 15 مِنَٹ، یوٚتام یہِ مرژٕوانٛگَن اَصٕل پٲٹھۍ یِمَن تیٚہہ مۄکلہِ، نَتہٕ چھِ یِمَن مرژٕوانٛگَن ٹیٚچھَر آسان۔ یِم چھِ پنٛنی گَرٕکۍ مرژٕوانٛگَن۔ وۄنۍ ترٛاوو اَتھ منٛز آب پاو اَکھ کَمی، زیادٕ نہٕ کینٛہہ۔ آب پاو کھنٛڈ چھُ ترٛاوُن یَتھ منٛز، آب گِلاس 1.5 گِلاس، یَتھ منٛز یِمَن کۄکَر لیٚجَن پاکھ لَگہِ، یِم تھوڑا سٮ۪نَن۔ وۄنۍ کَرو اَتھ منٛز کینٛہہ مصالہٕ ایڈ۔ بٲدیان پاوڈر اوٚڑ چمچہٕ، چِکن مسالہ اوٚڑ چمچہٕ، سبزی مسالہ اوٚڑ چمچہٕ، بیٚیہِ ترٛوو مےٚ دالچیٖن پھوٚل اکھ، سبٕز ٲلہٕ پھوٚل اکھ، بیٚیہِ ترٛوو مےٚ اَتھ منٛز تھوڑا میتھ، یہِ چھِ پننہِ وارِ ہٕنٛز۔ نُنہٕ چمچہٕ اکھ تہِ ترٛاووس، نوٗن ترٛوو نہٕ مےٚ اَتھ اوٚتامَتھ کِہیٖنۍ نہٕ۔ کیٛازِ کۄکرَس منٛز تہِ چھِ اَسہِ ایڈ نوٗن کوٚرمُت، اس لیے گژھِ نوٗنُک خاص خیال تھاوُن۔ دَپان کَمَس چھِ شرط تہٕ زیادَس چھَنہٕ کینٛہہ، اگر کَم آسہِ بیٚیہِ ہٮ۪کوس ترٛٲوِتھ، اگر زیادٕ آسہِ زیادَس ہٮ۪کو نہٕ کِہیٖنۍ کٔرِتھ۔ کۄکَر لیٚجہِ زٕ تہِ ترٛایہِ مےٚ اَتھ منٛز۔ وۄنۍ تھاوو اَتھ ڈَکَن پٮ۪ٹھ، یوٚتام یہِ تھوڑا خۄشِک گژھِ۔ بیٚیہِ چھِ کَباب زٕ تہِ مارکیٹ منٛز أنۍمٕتۍ، تِم تہِ ترٛاوو أتھۍ منٛز۔ یِمَن لَگہِ دۄنوَیَن گرٛٮ۪کھ زٕ ترٛےٚ۔ پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ کۄکُر کوٗتاہ اَصٕل آسہِ گوٚمُت۔ وۄنۍ تھاوَس ڈَکَن پٮ۪ٹھ۔ ماشاء اللہ، وٕچھِو سا میٛانہِ ویٖوٲرسو کۄکَر تان کۭتیٛاہ اَصٕل گٔے۔ ماشاء اللہ، کَلَر تہِ چھُ یِمَن اَصٕل آمُت، رَس تہِ چھُ اَتھ منٛز ژَمیومُت، کَمی چھُ۔ یہِ تہِ کَروس پَتہٕ خۄشِک۔ یَپٲرۍ کِنۍ بَنٲو مےٚ رِستَن یَکھٕنۍ تہِ، کۄکَر تان زٕ تہِ کٔرۍ مےٚ تیار، رِستَن تہِ چھِ یَکھٕنۍ گرٛٮ۪کان۔ ماشاء اللہ، یِم چھِ مَٹَن رِستہٕ، ماز دوٚگ اَسہِ گَرے۔ اَسہِ دوٚپ، اَکھ کھٮ۪مو پانَس تہِ، بیٚیہِ کھٮ۪ن وۄپَر تہِ۔ اس لیے گژھِ کوٗشِش کَرٕنۍ، چیٖز اوٚن، پَتہٕ دوٚگ گَرے صاف تہٕ پاک پٲٹھۍ۔ ماز تہِ دوٚگ اَسہِ گَرے، رِستہٕ تہِ بَنٲے اَسہِ گَرے، تہٕ یَکھٕنۍ تہِ بَنٲومَکھ مےٚ پانَے۔ بیٚیہِ بَنٲو مےٚ مازَس تہِ یَکھٕنۍ۔ ماشاء اللہ، ماز تہِ گوٚو یَپٲرۍ کِنۍ تیار۔ مےٚ چھَنہٕ تیوٗتاہ مَزٕ لَگان مازچہِ یَکھنہِ، یوٗتاہ مےٚ رِستَن ہٕنٛز یَکھنہِ چھُ مَزٕ لَگان۔ وۄنۍ گٔے یِم سِنۍ زٕ تہِ تیار، وۄنۍ چھےٚ رٕژ ژامَن فرٛاے کٔرِتھ۔ ژامَن گژھِ نہٕ زیادٕ بلیک یِنۍ فرٛاے کرنہٕ کینٛہہ۔ ژامَن گژھِ کم یہِ وۄزجارَس پٮ۪ٹھ تھاوٕنۍ، پَتہٕ وٕچھِو تُہۍ اَتھ ژامنہِ کوٗتاہ ٹیسٹ چھُ آسان۔ وۄنۍ مۄکلو مےٚ یہِ فرٛاے تہِ کٔرِتھ، وۄنۍ رٔنۍ مےٚ یہِ۔ کَمٕے رَس قطرہ اَکھ ترٛوو مےٚ اَتھ منٛز، یَتھ منٛز اَتھ ژامنہِ پاکھ لَگہِ۔ تَمہِ پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ ژامَن کۭژاہ اَصٕل گژھِ۔ أزِکۍ ویٖڈیو اگر میٛانہِ ویٖوَرسَن اَصٕل باسیٛو، تِم کَرَن چَنَل سَبسکرٛایب، بیٚیہِ کَرَن دوٚیمِس ویٖڈیوَس خٲطرٕ ویٹ۔ تِم وٕچھَن دوٚیمِس ویٖڈیوَس منٛز کَم مہمان ٲسۍ اَسہِ آمٕتۍ، کَمَن مہمانَن خٲطرٕ ٲس مےٚ ییٖژاہ تیٲری کٔرمٕژ۔